السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو دوستو، آز چھِ أسۍ نٔو تختی، تختی نمبر 8 پرٕنۍ۔ اتھ تختی منٛز کیٛاہ چھُ اَسہِ پرُن؟ تنوین اور نون ساکن۔ تنوین تہٕ نون ساکن کتھ چھِ ونان؟ تُہۍ ہیٚکِو، تُہۍ ماشاء اللہ، تنوین پوٚر اَسہِ راتھ ماشاء اللہ۔ تنوین چھِ ونان دو زبر، دو زیر تہٕ دو پیشس چھِ ونان تنوین، ٹھیٖک چھا؟ اور نون ساکن کتھ چھِ ونان؟ ساکن چھُو تۄہہِ پَیی، ساکن چھِ أسۍ ونان یتھ حروفس پٮ۪ٹھ جزم آسہِ، سُہ چھُ تمیُک ساکن بنان۔ وۄنۍ ونہٕ بہٕ سِمپلی ساکن کتھ چھِ ونان۔ ساکن چھِ ونان، نون ساکن چھِ ونان یتھ نوٗنس پٮ۪ٹھ جزم آسہِ، اتھ چھِ ونان نون ساکن۔ مےٚ ووٚن راتھ تہِ تۄہہِ، مطلب، یِتھ کٔنۍ را ساکن چھُ آسان، دال ساکن چھُ آسان، میٖم ساکن چھُ آسان، ہاں، یا ساکن چھُ آسان، واو ساکن چھُ آسان، یعنی یتھ واوس پٮ۪ٹھ، یتھ حروفس پٮ۪ٹھ جزم آسہِ، سُہ چھُ بنان تمیُک ساکن۔ تتھ چھِ أسۍ ناو دِوان تمیُک ساکن۔ نون ساکن کتھ چھِ ونان؟ یتھ نوٗنس پٮ۪ٹھ ساکن آسہِ، یعنی جزم آسہِ، سکوٗن آسہِ، تتھ چھِ ونان نون ساکن۔ مگر اکھ چیٖز چھُو تۄہہِ اتھ منٛز خیال تھاوُن، یہِ لیکچر چھِ واریاہ، واریاہ، واریاہ زیادٕ اِمپاٹنٹ۔ پٔتِم، یِم برونٛٹھِم لیکچر زٕ ترٛےٚ یِن نا، یِم چھِ بالکل ٹوٹلی ڈِپینڈ أتھۍ نون ساکن اور تنویٖنس پٮ۪ٹھ، بالکل۔ اظہار چاہے اخفائی، یِم چھِ بالکل، یعنی برونٛہِم زٕ یِم لیکچر انشاء اللہ یِن، تِم چھِ بالکل ڈِپینڈنٹ ییٚتھۍ، مطلب، ییٚتھۍ ٹاپِکس پٮ۪ٹھ۔ اگر یہِ ٹاپِک تۄہہِ اصل پٲٹھۍ سمجھ آوٕ، زٲنۍزیو کہِ تۄہہِ یِیِو انشاء اللہ الرحمن اصل پٲٹھۍ ہُم زٕ، یعنی ہُم زٕ تہِ یِنو تۄہہِ تیٚلہِ اصل پٲٹھۍ سمجھ، اگر تۄہہِ سمجھو نون ساکن کتھ چھِ ونان اور تنوین کتھ چھِ ونان۔ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ اِنشاء اللہ، دھیان تھٲیزیو، مگر پوٗرٕ دھیان تھٲیزیو زبردست پٲٹھۍ۔ وٕچھ سا، دو زبر، دو زیر تہٕ دو پیشس چھِ وَنان کیٛاہ؟ یہِ تھٲیزیو یاد، اَتھ چھِ وَنان تنوین۔ اور یَتھ نوٗنَس پٮ۪ٹھ کیٛاہ آسہِ؟ جزم آسہِ، تَتھ چھِ وَنان نوٗن ساکن، تَتھ چھِ وَنان نوٗن ساکن۔ یہِ تھوٚوُ تۄہہِ یاد، ماشاء اللہ۔ وۄنۍ پَرو أسۍ ڈایریکٹ یہِ، یہِ تھٲیزیو یاد، یہِ چھُنہٕ لایٹلی نیُن کینٛہہ، یہِ چھُ نیُن ماشاء اللہ سنجیدگی سان۔ جس نون پر جزم ہو، سکون ہو، اس کو ساکن، نون ساکن کہتے ہیں۔ یہِ چھُ گۄڈٕنیتھٕے۔ تنوین اور نون ساکن کی آواز یکساں ہوتی ہے، جیسے با دو زبر بن، یہِ چھُ با دو زبر بن، یِتھ پٲٹھۍ چھُنہ دو زبر کی تنوین، با نون زبر بن، با نون زبر، وٕچھ سا، با نون زبر بن۔ گوٚو، یہِ نون ساکنٕچ تہٕ تنوینٕچ آواز کیٛاہ چھِ آسان؟ یکساں۔ ٹھیٖک چھا؟ وۄنۍ وٕچھو پرٛیکٹِس منٛز اِنشاء اللہ۔ تھٲیِو دھیان۔ با دو زبر بن، تا دو زبر تن، تا نون زبر تن، تا دو زیر تن، تا نون زیر تن، تا دو پیش تن، تا نون پیش تن۔ ٹھیٖک چھا؟ چھا یکساں آواز؟ وٕچھ سا۔ ثا دو زبر ثن، ثا نون زبر ثن، ثا دو زیر ثن، ثا نون زیر ثن، ثا دو پیش ثن، ثا نون پیش ثن۔ ٹھیٖک چھُ۔ جیم دو زبر جن، جیم نون زبر جن، جیم دو زیر جن، جیم نون زیر جن، جیم دو پیش جن، جیم نون پیش جن۔ گوٚو یِمن ہٕنٛز آواز کیٛاہ چھِ آسان؟ یکساں ہِشی۔ یکساں یا ہِشی۔ دال دو زبر دن، دال نون زبر دن۔ دال دو زیر دن، دال نون زیر دن۔ دال دو پیش دن، دال نون پیش دن۔ یعنی تنوین گوٚو یِمہٕ، یہِ گوٚو نون ساکن، ٹھیٖک چھا؟ یہِ گوٚو تنوین، یہِ گوٚو نون ساکن، یہِ گوٚو تنوین، یہِ گوٚو نون ساکن۔ دو زبر، دو زیر، دو پیش، یِمن چھِ وَنان تنوین۔ دو زبرس تہِ چھِ وَنان تنوین، دو زیرس تہِ چھِ وَنان تنوین، دو پیشس تہِ وَنان تنوین۔ اور نون ساکن چھِ وَنان، نوٗنس پٮ۪ٹھ ساکن آسہِ، جزم آسہِ، تَتھ چھِ وَنان نون ساکن۔ ٹھیٖک چھا، ماشاء اللہ؟ اور یہِ ویٖڈیو تھاوو تھوڑا سایڈس، اَمہِ سۭتۍ چھُ ڈِسٹٔرٕب گژھان اَسہِ۔ ہاں، ماشاء اللہ۔ دیکھو بھائی، عادن، عین الف زبر عا، دال دو زبر دن، عادن، یہِ چھُ الف مدہ اور اَمہِ پتہٕ چھِ تنوین۔ سین واو زبر سو، ہمزہ دو زیر ان، سو ان، ٹھیٖک چھا؟ قاف زبر قا، را یا زیر ری، با دو پیش بن، قریبن۔ را یا زیر ری، ییٚتٮ۪ن چھِ یا مدہ، یہِ چھُ تھاوُن یاد، ٹھیٖک چھا؟ یہِ گوٚو تنوین، ٹھیٖک چھا؟ فا زبر فا، میم نون زبر من، فمن، یہِ گوٚو نون ساکن، ہاں؟ عین زے زبر ع، ضا یا زیر ضی، میم دو پیش من، عظیمن۔ ییٚتٮ۪ن تھٲیِو تُہۍ دھیان، یہِ گٔے حرکت، یہِ گوٚو یا مدہ اور یہِ گوٚو دو پیش کی تنوین۔ کاف نون پیش کن، یہِ گوٚو نون ساکن، ٹھیٖک چھا؟ میم زبر مَ، را زبر رَ، ضاد دو پیش ضُن، مرض، مرض۔ کیٛاہ چھِ؟ دو پیش کی تنوین۔ را زبر رَ، سین واو پیش سو، لام دو پیش لُن، رسولٌ، دو پیش کی تنوین یا واو مدہ، ٹھیٖک چھا؟ یہِ تھاوُن تُہۍ پانے وۄنۍ دھیان۔ شین زبر، شین یا زبر شے، ہمزہ دو زبر ان، شیئا۔ شَے، شیٖن زبر شَے، ہمزہ دو زبر اَن، شَيئًا۔ غین زیر غِ، شیٖن الف زبر شا، الف مدہ۔ واو زبر وَ، تا دو پیش تُن، غشاوةٌ، دو پیش کی تنوین۔ غین الف زبر غا، سین زیر سِ، قاف دو زیر قِن، غاسقٍ۔ ہا پیش ہُ، دال دو زبر دَن، هدى۔ ٹھیٖک چھا ماشاء اللہ؟ تو أزیُک لیکچر اوس یُتُے۔ اگر تۄہہِ ماشاء اللہ بیٚیہِ آسہِ لیکچر اَمیُک ضوٚرَتھ،